یَتھ ٲس عیٖز کالَس کیٛاہ تام پرابلم یِوان، تَوَے کٔر مےٚ لایِو سٹریٖم بنٛد۔ واریاہو کَریکھ جویِن، مگر اَتھ آیہِ نہٕ آواز یِژ بٲرۍ کینٛہہ۔ وۄنۍ کوٚر مےٚ اگین، مےٚ ووٚن یِمَن سۭتۍ کَرو تھوڑا کَتھ۔ یَتھ ٲس تھوڑا پرابلم موبایلَس، وۄنۍ کوٚر مےٚ رِفریش یار۔ لایِو سٹریٖم آیے مَزٕ یار، لایِو سٹریٖم ڈوٚل یار، مَزٕ آیہِ، وۄنۍ پیوٚو بیٚیہِ کَرُن یار لایِو۔ ژٕ کیٛاہ اوسُکھ گوٚمُت؟ ژٕ چھُکھ نہٕ وَنان مےٚ چھِ کیٛاہ تام۔ کۭتیٛاہ چھِ گٔمٕتۍ؟ ترٛےٚ۔ کشمیٖر یوٗٹیوٗبر چھُ وَنان، ہاے، ہیلو برٛدر، ریسپیکٹ۔ I کیو چھُ وَنان، نمبر دِ پَنُن۔ ضروٗر دِمہٕ بہٕ، ژٕ کٔرۍ زِ اِنسٹا کِنۍ DM مےٚ۔ السلام علیکم برو، یہِ چھُ وَنان رُبیٖنا۔ آپ ٹھیک ہو، گھر میں سب ٹھیک ہے؟ بس بڑھیا۔ مےٚ کَرے اَمہِ برونٛٹھ لایِو، مگر یَتھ گوٚو تھوڑا پرابلم، یہِ اوس آواز یِوان کینٛہہ۔ اگر تۄہہِ منٛز بیٚیہِ چھِ یَژھان کانٛہہ جویِن کَرُن، وٕنۍ کَرے واریاہو جویِن، سورُے یَتھ گٔے کیٛاہ تام پرابلم تہٕ یہِ کوٚر مےٚ رِفریش فون تہٕ سُہ ہیٚکہِ بیٚیہِ کٔرِتھ لایِو جویِن اگر کانٛہہ یَژھان چھُ۔ وانی RB، وانی RB چھُ وَنان، السلام علیکم، ٹھیک ہو بھیا؟ بس بڑھیا، آپ سناؤ۔ وعلیکم السلام۔ ہاں؟ یہِ چھُ کنیکٹ۔ یہِ اَپٲری۔ رِزب میوٗزِک چھُ وَنان، 18 ویڈیوز بنائے تو نے طالب حسین پر اور مونیٹائز۔ انسٹاگرام نیم وَن۔ انسٹا چھِ مےٚ ID کٲشُر بوے، ژٕ کٔرۍ زِ چیک، اگر کینٛہہ کٲم ٲسی، بہٕ ہٮ۪کہٕ تَپٲرۍ رِپلاے دِتھ۔ اگر کانٛہہ یَژھان چھُ جویِن کَرُن، سُہ ہیٚکہِ جویِن تہِ کٔرِتھ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ بھائی، ٹھیٖک چھِوا؟ بس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ اہن حظ، ٹھیٖک پٲٹھۍ، گَرِ چھا سٲری ٹھیٖک؟ بس ٹھیٖک، کَتہِ چھِو روزان بوے؟ بہٕ روزان اَچھول۔ اچھا، فیس چھُو تھوٚومُت بنٛد؟ ہاں، ایک سیکنڈ۔ فیس دکھاؤ بھائی۔ یِتھ پٲٹھۍ چھُ تھوڑا مَزٕ یِوان، یِتھ پٲٹھۍ کیٛاہ یار کَرو کَتھ۔ اکھ سیکنڈ، اکھ سیکنڈ۔ ہاشو جان چھُ وَنان، ہاے برو، ٹھیک ہو؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ ہاں بھائی، ٹھیک ہو؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ بس لگس دعا، دعا۔ گرِ چھِو سٲری ٹھیٖک؟ ہیلو۔ بوزان چھُکھا؟ ژےٚ چھی نیٹ ورک ذرا اَتہِ یار کم یِوان تَوَے۔ آوازٕے چھِنہٕ۔ Net work problem. مےٚ چھِ وٕنکیٚنَس یہِ ٹھیٖک۔ ییٖتِس کالَس کَرے مےٚ لایِو سٹریٖم، تِتھ پٲٹھۍ گٔے تھوڑا پرابلم، یَتھ اوس نہٕ یِوان اَصٕل پٲٹھۍ آواز۔ یہِ کوٚر مےٚ فون وۄنۍ رِفریش، مےٚ چھِ چٲنِس کیٛاہ تام پرابلم۔ نہ، نہ، ییٚتہِ چھِ تھوڑا نیٹ پَکان سلو۔ اچھا، کَتہِ چھُو روزان بوے؟ کَتھ ڈِسٹرکَس منٛز وَنہِ ژےٚ؟ اننت ناگ ڈِسٹرکٹ، اَچھول سایڈٕ۔ اچھا، اننت ناگَس منٛز۔ تیٚلہِ گوٚو اَصٕل۔ بیٚیہِ چھِو سٲری ٹھیٖک؟ دُعا، دُعا۔ بس بٲے سُنٛد دُعا گوٚژھ آسُن۔ تُہُنٛد گژھِ دُعا آسُن، تُہۍ چھِو یار زِٹھۍ، اَسہِ گٔے یار کٲنٛسہِ۔ بٲے سُنٛد دُعا گوٚژھ آسُن۔ سانہِ طرفہٕ چھِ یار، أسۍ چھِ کران دُعا، تُہُنٛد تہِ گژھِ نا آسُن۔ ہمیشہِ دُعا۔ کیٛاہ حظ؟ ہمیشہِ دُعا سانہِ طرفہٕ۔ سانہِ طرفہٕ ہمیشہِ دُعا۔ اچھا، بیٚیہِ کیٛاہ چلان تُہٕنٛدِس اننت ناگَس منٛز آز؟ کیٛاہ چلہِ؟ بس ژھۄپہٕ۔ ژھۄپَے، ہاں؟ اچھا، بیٚیہِ چھِو ٹھیٖک؟ تُہۍ چھِو پران کِنہٕ بیٚیہِ کینٛہہ کٲم کران؟ First year. First year حظ، بیٚیہِ کران کٲم تہِ، کٲم تہِ کران۔ فرسٹ ییرَس چھِو تُہۍ پران، تیٚلہِ گوٚو اَصٕل۔ بیٚیہِ؟ اچھا، آوازٕے چھَنہٕ صاف یِوان، آوازٕے۔ اچھا بھائی، ییٚتہِ چھِ واریاہ پرٛاران، بہٕ کَرٕ بیٚکِس سۭتۍ کنیکٹ۔ ٹھیٖک گوٚو، پَتہٕ کَرو بیٚیہِ کُنہِ ساتہٕ کَتھ۔ چلو، ژےٚ چھِ یَتھ تھوڑا نیٹ ؤرٕک لو تَوَے۔ ٹھیٖک چھُ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ اچھا، ٹھیٖک گوٚو۔ ییٖزیو یور، أمِس ؤنۍزیو یور۔ یورٕ چھِ بیٛاکھ پرٛاران، گُلزار چھُ أمِس ناو، گُلزار صٲب۔ ٹھیٖک چھِو حظ؟ السلام علیکم راشد بھائی۔ وعلیکم السلام، ٹھیٖک چھِوا؟ ٹھیٖک، صحت چھِ حظ ٹھیٖک؟ بس ٹھیٖک۔ چانہِ باپتھ آوُس بہٕ بیٚیہِ یار لایِو، یَتھ ٲس کیٛاہ تام پرٛابلِم ییٖتِس کالَس، کوٚر مےٚ فون رِفریش، مےٚ ووٚن یار أمِس سۭتۍ کَرو کَتھ۔ مےٚ کَرے جِناب تۄہہِ دۄہلہِ تہِ آز کال، تۄہہِ وَنیو بہٕ کَرٕ یورَے کال، پَتہٕ کٔروٕے نہٕ کینٛہہ۔ یَتھ اوس تھوڑا، تۄہہِ کَپٲرۍ کَریو کال؟ اِنسٹا ID سوزو نہٕ حظ تۄہہِ؟ بہٕ اوسُس دۄہَس تھوڑا بِزی، تَوَے مےٚ ووٚن أمِس کَرٕ بہٕ ژیٖرۍ کال۔ مےٚ کَرے مےٚ ژےٚ پَتہٕ میسیج تہِ، ژٕ کَر بیٚیہِ کال، ژٕ دِژ نہٕ رِپلاے یار۔ نہ، بہٕ اوسُس فون چارجَس منٛز تہٕ تَمہِ موٗجوٗب۔ اچھا بھائی، کَتہِ چھِو روزان؟ بہٕ چھُس روزان ییٚتی کُپوارِ حظ۔ سٲنِسٕے کۄپوٲرِسٕے منٛز چھِو تُہۍ روزان، کَتھ جایہِ؟ بہٕ چھُس روزان ییٚتی ہِرِ، سۭتی۔ ہِرِ، اچھا، اچھا۔ باتر گام ہِرِ، ہا؟ آ، بِلکُل۔ مےٚ ٲس آز اُمید کہِ بہٕ یِمہٕ تۄہہِ نِش سَمکھٕنۍ تہٕ مگر پَتہٕ مےٚ باسیو تُہۍ چھِو زیادٕ بِزی تہٕ پَتہٕ کوٚر نہٕ مےٚ زیادٕ تَمہِ موٗجوٗب کینٛہہ فورس۔ تۄہہِ ما لیوٗکھوُ میسیج یار؟ بہٕ اوسُس کۄپواری، دۄہَس اوسُس نا بہٕ کۄپواری، ژےٚ ما لیٖچھِتھ میسیج، ژےٚ ووٚنُتھ یَپٲرۍ کال کَر۔ بہٕ اوسُس تھوڑا یار، مےٚ ووٚن أمِس کَرٕ بہٕ پَتہٕ آرام سۭتۍ کال۔ مےٚ سوٗنٛچ مےٚ بٲیِس کَرو کال، ییٚلہِ بوے وَنہِ بہٕ چھُس فری تہٕ تیٚلی گژھو سَمکھٕنۍ۔ بہٕ اوسُس ایٚکچُؤلی دۄہَس کورٹَس پٮ۪ٹھ، مےٚ ٲس اَتہِ تھوڑا کٲم، تَوَے مےٚ ووٚن ژیٖرۍ کَرٕ بہٕ أمِس کال۔ تۄہہِ وَنیومو مےٚ پَتہٕ اَکہِ ساتہٕ یہِ کال تہِ کَر، اگر ژےٚ لیٚچھِتھ نا میسیج یِتھ پٲٹھۍ۔ راشد بھائی، ژٕ کَتہِ چھُکھ روزان پانہٕ؟ بہٕ تہِ چھُس روزان کۄپوارِ۔ ہاں؟ کُپوٲرِس منٛز چھِ ایریا ساس۔ مےٚ ٲس کُپوٲرِس منٛز چھِ ایریا ساس۔ تُہۍ چھِو روزان سانہِ نِش اَپور، أسۍ چھِ روزان یَپور، بس۔ اَمیُک مطلب گوٚو، ژٕ چھُکھ پٮ۪وان کٕنُن پوشہٕ ووش چھُ اَسہِ اَپور پٮ۪وان۔ تِم یُکنُے اَپور۔ ترٛےٚ گام۔ نہ، کٕنُن پوشہٕ پوٗر چھُنہ منٛزٕ کۄل، اَپارِ کِنۍ چھَس روزان۔ کۄلہِ سۭتۍ کُس چھُ؟ تارس پوٗر سایڈَس ما چھُ روزان؟ پٔزۍ پوٗر چھُوا تُہۍ یوٚت، پٔزۍ پوٗر وغیرہ، ییٚتہِ چھِ أسۍ روزان۔ بِلکُل، پٔزۍ پوٗر چھُ مےٚ اَصٕل پٲٹھۍ یوٚت۔ تَتہِ چھُ مےٚ فرٛٮ۪نٛڈ اَکھ تہِ، طاریق عبداللہ بٹ۔ اچھا، اَسہِ چھِ تَتھ سۭتۍ روزان، تَتی چھِ اَسہِ، مان ژٕ، پٔزۍ پوٗرسٕے منٛز روزان۔ طاریق عبداللہ چھُ مےٚ واریاہ کلوز فرٛٮ۪نٛڈ تہِ تہٕ کلاس فیلو تہِ۔ اچھا، باسان یِتھ پٲٹھۍ زانان وٕچھمُت ما آسٮ۪م تہٕ بہٕ ما چھُس اَصلی پراپر پٔزۍ پوٗر روزان، تِم چھِ پٔزۍ پوٗر چھِ أسۍ مان ژٕ تھوڑا سانہِ نِش دوٗر۔ نہ، مےٚ ٲس ییٚتہِ، مےٚ ٲس یہِ چینل ٲس نہ مےٚ تہِ چلان۔ کیٛاہ چینل ٲس؟ کہِ لونجی ولاگس ٲس یَتھ تُہۍ اوترٕ کمٹمنٹ تہِ ٲسوٕ کٔرمٕژ۔ خبر مےٚ نہٕ یاد کینٛہہ۔ مےٚ آسہِ کٔرمٕژ یار، مےٚ ٲسا کمنٹ کٔرمٕژ اَتھ؟ آ، ژےٚ اوسُے ہارٹ اکھ سوٗزمُت۔ آ، ژٕ کیٛاہ ویٖڈیو چھُکھ کھالان؟ بس یِتھ پٲٹھۍ ژٕ، تِتھَے پٲٹھۍ بہٕ تہِ۔ اچھا، رِیَکشَن ویٖڈیوز چھِو تُہۍ تہِ کھالان؟ بہٕ آسان یِتھَے پٲٹھۍ ٹایم پاس، بیٚیہِ کیٛاہ۔ اچھا، ویٖڈیو گژھن ریگوٗلَر کھالٕنۍ، بیٚیہِ اَصٕل پٲٹھۍ ویٖڈیو شیٖڈیو بَناوٕنۍ، پَتہٕ چھِ پانَے چَلان ویٖڈیو۔ اَتھ چھُنہٕ حظ وٕچھان پانَس چھُنہٕ حظ، مےٚ وٕچھا اوترٕ اوسوٕ تۄہہِ پنٛنہِ کمنِٹی ٹیب چھُنہٕ حظ، تَتھ منٛز اوسوٕ تۄہہِ پوسٹ اَکھ کوٚرمُت تہٕ پَتہٕ وٕچھا مےٚ سُہ ویٖڈیو، تٔمۍ دوٚپ اَتھ منٛز چھِ، مےٚ سوٗنٛچ مےٚ بہٕ گژھٕ راشِد صٲبَس نِش، بہٕ دیٛاناو اَتھ نظر، اَتھ ما چھِ، مےٚ ما یی کینٛہہ، کیٛازِ یہِ سبسکرایبر گٔے مےٚ اِنشاء اللہ کمپلیٖٹ۔ کوتاہ چھِ ژےٚ سبسکرایب؟ وٕنکیٚنَس 1500 نزدیٖک چھِ۔ مونیٹایز چھا کِنہٕ نہ؟ مونیٹایز چھُنہٕ وٕنہِ کینٛہہ، اَتھ چھُ واچ ٹایم چھُ وٕنہِ کَم پَہَن۔ ژےٚ کوٗتاہ کال گوٚو ویٖڈیوز کھالان؟ مےٚ گوٚو کَمے ٹایم، مےٚ کھوجے بٕذٲتی گۄڈٕنیٚتھ یہِ لۄکٕٹۍ برٛیدرَن، سُہ اوس گیمِنٛگ چینل ٲس تَس ہٕنٛز۔ تٔمۍ ژھٕنۍ پَتہٕ یَلَے ترٛٲیِتھ، پَتہٕ لوٚگُس بٕے اَتھ سۭتۍ چھیڑنہِ۔ کنٹینٹ گژھِ اَکُے ترٛاوُن بیٚیہِ۔ نہ، بہٕ چھُس اَکُے کنٹینٹ تھوٚومُت وۄنۍ، وۄنۍ چھُنہٕ مےٚ چینج اَتھ کَرُن کِہیٖنۍ تہِ۔ آ، اَکُے کنٹینٹ تھوٚو، ویٖڈیو کوٚر نہٕ بیٚیہِ ڈِلیٖٹ وِلیٖٹ کینٛہہ، مان ژٕ اَصٕل پٲٹھۍ کوٚر محنت تہٕ پَتہٕ چھِ پانَے چَلان یہِ، بیٚیہِ کیٛاہ۔ اَتھ چھُنہٕ حظ، اَتھ چھُ ہُم کٔژتام، برٛونٛہِم چھُ اَتھ کٔژتام گیمِنٛگ ویٖڈیو منٛز۔ آ۔ مےٚ سوٗنٛچ مےٚ تۄہہِ نِش یِمہٕ بہٕ، تُہۍ دِیِو۔ سَمکھو اگر ژٕ پگاہ چھُکھ یَلہٕ، پگاہ سَمکھو أسۍ اِنشاء اللہ۔ تُہۍ کٔرۍزیو مےٚ یہِ، مےٚ چھُ پَنُن نمبر تۄہہِ میلَس منٛز سینڈ کوٚرمُت حظ حضرت۔ میل؟ آ، مےٚ چھُ میل۔ یَپٲرۍ تۄہہِ مےٚ رِپلاے کَریو نا۔ سُہ ٲسوا تُہی، سُہ میل آیے مےٚ۔ بِلکُل۔ اچھا، اچھا، اچھا۔ مےٚ چھُنہٕ یادٕے روزان یار، یادداشت چھِ مےٚ کمزور۔ نہ، نہ، یادداشت چھِنہٕ کمزور کینٛہہ، بِزی چھُ۔ آز چھِ آسان دۄہَس یار، أڑۍ کوٹسے پٮ۪ٹھ دِوان دۄہا دۄہا، تَوَے چھِ روزان دۄہَس بِزی۔ بہٕ چھُس شامہٕ بٲگۍ یِوان واپس۔ کیٛاہ وَنو بہٕ تۄہہِ یار؟ کُپوارہ کوٹس منٛز۔ تَتہِ تہِ چھُ مےٚ فرٛینٛڈ اکھ، اعجاز احمد کاواری، لیدروَن کاواری۔ اعجاز احمد، سُہ کیٛاہ چھُ تَتہِ؟ سُہ چھُ تَتی کلرک چھا، ایڈوکیٹ؟ کیٛاہ تام، نہ، ایڈوکیٹ چھُنہٕ کینٛہہ، کیٛاہ تام چھُ أنٛدرَے آسان، کلرک ولرک أتھی منٛز چھُ کیٛاہ تام سُہ تہِ تہٕ۔ ایجنٹ آسہِ۔ آ، مےٚ چھُنہٕ تہِ پتہ کینٛہہ تہٕ مگر یہِ چھُ، مان ژٕ، آسان چھُ أتھی، کیٛازِ اَسہِ چھُنہٕ زیادٕ لیٖپ ولیٖپ اَتھ کوٹَس سۭتۍ کینٛہہ، تَمہِ موٗجوٗب۔ یہِ چھُ کران، مہک نواب چھُ ونان، "کوئی رِپلاے نہیں، اچھی بات ہے۔" نہ، ؤنِو تُہۍ، اَسہِ چھِ دِوان رِپلاے یار، بہٕ اوسُس نہٕ أمِس سۭتۍ کران کتھ تَوے۔ بیٚیہِ چھُکھا ژٕ یارا ٹھیٖک؟ شُکُر، شُکُر رۄبَس کُن حظ۔ اچھا، اَتہِ چھِ اَسہِ رِشتہٕ دار تھوڑا تُہٕنٛدِس علاقَس منٛز، تِم ٲسۍ اوترٕ پٮ۪ٹھ وَنان، "وَل یوٗرۍ راتَس"، تہٕ بہٕ چھُس زٕہٕنۍ گوٚمُت تور۔ وۄنۍ گژھٕ بہٕ دۄیہِ ترٛیٚیہِ دۄہہِ۔ اَتی چھِ اَسہِ ہِری باترگام مگر تِم۔ اچھا، باترگام حظ؟ آ، باترگام۔ اچھا بھائی، پَتہٕ کَرو کَتھ، ییٚتہِ چھِ واریاہ پرٛاران، یِمَن سۭتۍ تہِ کَرو کَتھ، واریاہ بٲے چھِ پرٛاران۔ ژٕ کٔرۍ زِ مےٚ اِنسٹا کِنۍ میسیج۔ یہِ چھِ کنٹِنیوٗ چٲنۍ ویٖڈیو آسان وٕچھان۔ السلام، ٹھیٖک چھِوا؟ ٹھیٖک چھِو حظ سر، اَصٕل پٲٹھۍ؟ بس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ بس حظ ٹھیٖک۔ مےٚ حظ کَرے مےٚ وٕنۍ، بہٕ اوسُس أنٛدرٕ بِہِتھ تہٕ مےٚ کَرے مےٚ تۄہہِ واریاہ میسیج بھائی۔ أمی کوٚر مےٚ آلو، دوٚپُن، "کٲشُر بوے چھُ آمُت آن لاین، ژٕ کیٛازِ؟" أمی کوٚر یار، یہِ کیٛاہ وٲتی ژےٚ؟ یہِ گوٚو مےٚ لۄکُٹ برادر۔ آ، یہِ چھُو تۄہہِ برادر، ہا؟ تیٚلہِ گوٚو اَصٕل۔ آ۔ أمی کوٚر مےٚ آلو، دوٚپُن، ٹھیٖک۔ بیٚیہِ تُہُنٛد اوسُس بہٕ واریاہ یار شُکُر گُزار، کیٛازِکہِ تُہۍ تہِ چھِو سپورٹ کران یار۔ ییٚلہِ نہٕ تُہۍ کٔرِو سپورٹ، تیٚلہِ کَپٲرۍ چھِ أسۍ؟ تُہی چھِو سپورٹ کران، پَتہٕ چھِ أسۍ برٛونٛہہ کُن پَکان یار۔ آ، سون سپورٹ چھُ تۄہہِ سۭتۍ آسان۔ سپورٹ حظ، تُہۍ حظ چھِو واریاہ اَصٕل ویٖڈیو بَناوان۔ اگر کینٛہہ کٲم وغیرہ آسہِ، تُہۍ کٔرۍزیو مےٚ اِنسٹاہَس پٮ۪ٹھ میسیج تہٕ بہٕ دِمہٕ تَپٲرۍ رِپلاے۔ پَتہٕ کَرو تَپٲرۍ تہِ کَتھ، اگر تۄہہِ کینٛہہ کٲم آسِوٕ باقٕے۔ ٹھیٖک گوٚو برٛدر؟ وۄنۍ کٔرۍزِ ژٕ مےٚ پانَے واٹس ایپ کَنٹیکٹ۔ نمبر چھُ میون ژےٚ نِش، ہا؟ بہٕ کَرے نا ژےٚ اِنسٹا کِنۍ میسیج، پَتہٕ کَرو کَتھ۔ چھُنہٕ حظ؟ پَتہٕ کَرو تَپٲری کیٛاہ آسہِ۔ اِنشاء اللہ۔ چلو، اچھا، بِہِو رۄبَس حوالہٕ۔ ٹھیٖک۔ اجوا نوٗرین چھُ وَنان، "چھوٹے برو، وَن سا، بیٚیہِ چھُو ٹھیٖک، گَرِ چھُو سٲری ٹھیٖک؟" وسیٖم شفیع چھُ وَنان، "Love you, love you too dear, کوئی رِپلاے نہیں، اچھی بات ہے، ڈار عدنان۔" نہ بویا، بہٕ اوسُس تھوڑا یِمَن سۭتۍ کَران کَتھ، وَن ژٕ، بہٕ چھُس رِپلاے دِوان۔ بیٚیہِ چھِ واریاہ ییٚتہِ وٕنکیٚنَس لایوَس پٮ۪ٹھ۔ بہٕ کَرَن گۄڈٕنٮ۪تھ ایڈ، شوکت صٲب کَرُن ایڈ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام، ٹھیٖک چھِو حظ شوکت صٲب؟ جناب، ٹھیٖک پٲٹھۍ، تُہۍ چھِو حظ ٹھیٖک، اَصٕل پٲٹھۍ؟ بس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ شُکُر، شُکُر رۄبَس کُن۔ اَسہِ اوس تھوڑا بہت اَتہِ یوٗٹیوٗب کِس بارَس منٛز تھوڑا بہت تۄہہِ سۭتۍ کَتھ حظ کَرٕنۍ۔ اہن حظ، تۄہہِ دِژوٕ اَمہِ برونٛٹھ ٲسِو تُہۍ دام دِوان یار، بہٕ اوسُس وٕچھان یار۔ بِلکُل، بِلکُل۔ ؤنِو حظ، ؤنِو۔ کیٛاہ چھِ وَنان یَتھ، یہِ ویٖڈیوَن پٮ۪ٹھ چھِ یِوان زیادٕ تَر یَلو ڈالر، یہِ کیٛاہ دٔلیٖلہ؟ مطلب، کیٹَگری چھِ سیم ویٖڈیوَن۔ تۄہہِ کُس چینل چھُو؟ اَسہِ ٲس گۄڈٕ کامیڈی چینل، تَتھ اوس ناو کشمیٖری بلاسٹٲرٕس۔ تَمہِ پَتہٕ گٔے اَسہِ تھوڑا بہت پرابلم، نفر روٗدۍ نہٕ صحیح کِہیٖنۍ تہٕ تَمہِ پَتہٕ کٔر اَسہِ تَتھ چینج، تَمہِ پَتہٕ دِژ سیم رِیَکشَن ویٖڈیو تَتھ پٮ۪ٹھ۔ اہن حظ۔ مگر چینل چھُ مونِٹایز، سبسکرایبر تہِ چھِ، 5,000-6,000 سبسکرایبر چھِ تَتھ گٔمٕتۍ۔ البتہ یہِ چینل یُتھُے ویٖڈیو اپلوڈ چھِ کران، تَتھ چھِ یِوان یَلو ڈالر تٔتھی سۭتۍ، ویٖڈیو اپلوڈ کرنَس سۭتۍ۔ تُہۍ کِتھ پٲٹھۍ چھِو ویٖڈیو، تُہۍ چھِو رِیَکشَن ویٖڈیو بَناوان آز؟ بِلکُل، بِلکُل۔ بہٕ چھُس گۄڈٕ کامیڈی ویٖڈیو بَناوان، تَمہِ پَتہٕ گٔے مےٚ تھوڑا بہت پرابلم۔ تُہۍ کِتھ پٲٹھۍ چھِو ویٖڈیو بَناوان؟ اپلوڈ کِتھ پٲٹھۍ چھِو کران؟ Upload, upload. Upload چھُس کران بہٕ اَپٲرۍ، اپلوڈ چھُس کران اَپٲرۍ یوٗٹیوٗب کِنی کران اپلوڈ۔ گوٚوُکھ ژٕ، کوٚرُتھ گۄڈٕنٮ۪تھ اَنلِسٹِڈ، پَتہٕ گوٚوُکھ ژٕ YT studio کِنۍ، ہا؟ پَتہٕ گوٚوُس، تَتہِ دیُت مےٚ اَتھ ٹایٹل وایٹل تہٕ یِم آسان ڈِسکرِپشن وِسکرِپشن، ٹیگ ویگ دِتۍ مےٚ۔ پَتہٕ چھُکھ ژٕ اَتہِ، ہُہ چھُ کَلہٕ تھمبنیل لگاوان اَتی، تھمبنیل۔ تھمبنیل لگاوان YT سٹوڈیوَس منٛز۔ تھمبنیل گژھِ نہٕ اَتَتھ لگاوُن کینٛہہ، کیٛازِکہِ مےٚ اوس اوترٕ گژھان پانَس یَلو ڈالر ساروٕنۍ ویٖڈیوَن تہٕ پَتہٕ ووٚن مےٚ یہِ، ووٚنُن، اَتھ گژھِ نہٕ تھمبنیل لگاوُن اَتہِ کینٛہہ۔ ییٚلہِ ویٖڈیو کوٚر نا اَصٕل پٲٹھۍ اپلوڈ، ٹایٹل لیوٗکھ، مگر تھمبنیل لگوو نہٕ توٚتام کینٛہہ، یوٚتام نہٕ سُہ گوٚو پبلِک، پبلِک گژھِ تھوڑا 1 مِنَٹ ہیوٗ، پَتہٕ لگوو تَتھ تھمبنیل۔ اچھا، 1 مِنَٹ گٔژھِتھ۔ بیٚیہِ کوٚر، تُہۍ کَتھ لنٛگویج، تُہۍ چھُوا کشمیٖری لنٛگویجہِ منٛز بَناوان ویٖڈیو؟ بِلکُل، بِلکُل، کشمیٖری لنٛگویج منٛز بَناوان ویٖڈیو۔ تُہۍ کٔرِو تَتھ منٛز تھوڑا اُردو تہِ یوٗز بیٚیہِ، اُردو لنٛگویج، کیٛازِکہِ یوٗٹیوٗبَن چھِ کٔرمٕژ آز ختم یُس کشمیٖری لنٛگویج، یہِ چھِنہٕ آز کَرٲنی ایٚکسیٚپٹ، تَوَے۔ اچھا، مگر ہورٕ چھِ، ہورٕ یَپٲرۍ گژھان چھِ YT studio, تَپٲرۍ تَتہِ چھِ یِوان تھاونہٕ ویٖڈیو لنٛگویج، تَتہِ چھِ کھَسان کشمیٖری لنٛگویج وغیرہ۔ نہ، اَتھ چھُ گوٚمُت اَصلی آز چینج، نَتہٕ اوس نہٕ گژھان سہل سہل یَلو ڈالر کینٛہہ، آز چھُ گوٚمُت یہِ چینج۔ مےٚ بوٗز اکھ اوس وَنان یِتھ پٲٹھۍ، یہِ چھُ کوٚرمُت کشمیٖری لینٛگویج اَتھ پٮ۪ٹھ ختم، تَوَے چھِ لگان یَلو ڈالر۔ مےٚ کٔر پَتہٕ، مےٚ چھِ تھوڑا گٔمٕژ اَتھ پٮ۪ٹھ ایٚکٕسپیٖریَنٕس۔ مےٚ اوس نہٕ آز برونٛٹھ 10-20 دۄہ تام اوس نہٕ مےٚ گژھان واریاہ یَلو ڈالر۔ بہٕ چھُس وۄنۍ ویٖڈیو کران اَپلوڈ، پَتہٕ لگاوان لاسٹَس تھمبنیل، اَصٕل پٲٹھۍ اَپلوڈ گٔژھِتھ۔ اَپلوڈ گٔژھِتھ لگاوان تھمبنیل۔ بیٚیہِ چھُس بہٕ تھوڑا کینٛہہ اُردو وٲڈ تہِ کران ویٖڈیوَس منٛز یوٗز، تہٕ مےٚ چھِنہٕ آز لگان کٲنٛسہِ ویٖڈیوَس پٮ۪ٹھ یَلو ڈالر۔ نَتہٕ اوس مےٚ لگان لگاتار یَلو ڈالر۔ بہٕ کیٛاہ وَنہٕ یَپوٚز۔ لگان، نَتہٕ چھِ لگان یَلو۔ مطلب یِم ٹایٹل سۭتۍ ما گژھان کینٛہہ یا یِم ٹیگس چھِ دِوان ویٖڈیوَس یا ڈِسکرِپشن سۭتۍ، تَمہِ سۭتۍ ما پرابلم؟ مسکان جان چھُ وَنان، اوکے بھائی، ہمیں کوئی رِپلاے نہیں مل رہا ہے۔ یورٕ بہٕ چھُس دِوان رِپلاے، تُہۍ چھِو نہٕ وَنٲنی کینٛہہ یار۔ تُہۍ ؤنِو یار، اَسہِ چھُ یار تُہٕنٛدۍ، ؤنِو حظ تُہۍ۔ بیٛاکھ اوس مےٚ یہِ یار اَکھ، تٔمۍ سٕنٛدِ چَنلہِ چھُ ناو عرفان اوپیڈیا، یُس VIP سرکار چھُ، بیٚیہِ چھُ کشمیٖری والا۔ تِمو دِژ تٔمِس تَتھ سٹرایِک، تٔمِس گٔے چَنل ٹٔرمِنیٹ۔ تَتھ بارَس منٛز کیٛاہ کَرو تٔمِس؟ ژٕ چھُکھ وَنان VIP سرکار، کشمیٖری والا، یِمو چھُکھ یہِ دیُتمُت، کیٛاہ چھِ وَنان، سٹرایِک، ہا؟ سٹرایِک دِژمٕژ چَنل، تٔمِس گٔے چَنل ٹٔرمِنیٹ، اَنٛد ہٮ۪تھ غٲب، اَکہِ ؤریِچ محنت، 900 سبسکرایبر کٔرِتھ، اَکھ سا 1300 سبسکرایبر، واچ ٹایم کمپلیٖٹ کٔرِتھ، تٔمِس لگان 10 دۄہ۔ چَنل گٔیا ٹٔرمِنیٹ؟ ٹٔرمِنیٹ، اَنٛد ہٮ۪تھ غٲبٕے، چَنل چھُنہٕ نیران کِہیٖنۍ۔ سُہ کٔمۍ سٕنٛز ٲس چَنل؟ چَنل چھُ مےٚ سُے فرٛٮ۪نٛڈ اَکھ چھُم، تٔمۍ سٕنٛزٕے چَنل ٲس، سُہ اوس مےٚ کَران راتھ تہِ میسیج۔ رُکِو، رُکِو تُہۍ اَکھ حظ، یِم چھِ میسیج۔ مہک نواب چھُ وَنان، آج بہت دن کے بعد لائیو پہ آئی تھی آپ، آج بات کرنی ہو نا، رِپلاے میسیج۔ بہٕ چھُس کران، بہٕ چھُس دِوان رِپلاے، تُہۍ چھِو نہٕ وَنٲنی کینٛہہ تہٕ۔ اوکے بھائی، ٹھیک ہے، کوئی رِپلاے نہیں ہے مل رہا ہے۔ بہٕ چھُس دِوان رِپلاے، تُہۍ چھِو نہٕ کینٛہہ وَنٲنی یار۔ بوز تَتھ، بیٚکہِ سُنٛد گژھِ نہٕ یوٗز، تِم آسہِ تٔمۍ سُنٛد تھمبنیل یا کینٛہہ ویٖڈیو پیوٗنٛت کوٚرمُت یوٗز، تَوَے چھِ دِوان سٹرایِک۔ ہٕٹہٕ مٕٹے ما چھِ دِوان، یِمَن چھِنہ محنت لگان، اَتھ چھِ لگان تھمبنیل بَناونَس تقریٖباً 20-25 مِنَٹ لگان تھمبنیل بَناونَس۔ پَتہٕ چھِ کَران یوٗز۔ مےٚ چھِ پَے، اَتھ چھِ واریاہ واریاہ ٹایم لگان۔ تِم چھِ تِم اوسا یوٗز کوٚرمُت یِمو کینٛہہ، ہٕٹہٕ مٕٹے چھِنہٕ تِم سٹرایِک دِوان کینٛہہ۔ مےٚ کٔر تِمَن سۭتۍ کَتھ تہِ، وَنان چھِ کَران سون تھمبنیل اوس کانٛہہ یوٗز کوٚرمُت؟ تھمبنیل اوس تٔمۍ یوٗز کوٚرمُت، تٔمۍ سُنٛد تھمبنیل۔ تٔمۍ چھِ تٔمِس VIP سرکار یُس چھُ، تٔمۍ چھِ زٕ سٹرایِک دِژمٕژ۔ کشمیٖری والا چھِ اَکھ سٹرایِک دِژمٕژ تٔمِس چَنل، تٔمِس گٔے چَنل ٹٔرمِنیٹ۔ بہٕ اوسُس سونٛچان سُہ اگر یِم سٹرایِک تھوٚد تُلان، تٔمِس وَنان یوٗٹیوٗب، ژےٚ تُلنا اَکھ سٹرایِک ترٛیٚیو منٛز تھوٚد تہٕ ژےٚ یی چَنل بیٚیہِ واپس۔ أکِس ؤریَس محنت کٔرِتھ، مان ژٕ 1300 سبسکرایبر، بیٚیہِ 3000 کیٛاہ تام یُتھُے اوس واچِنٛگ ٹایم گوٚمُت کمپلیٖٹ، وۄنۍ لگان تٔمِس بس رٮ۪تھ کھنٛڈ لگٮ۪س تہٕ تٔمِس گژھِ سُہ یَلہٕ، البتہ تٔمِس گژھِ ٹٔرمِنیٹٕے وۄنۍ۔ سُہ چھُنہٕ یِوان واپس کینٛہہ، مےٚ چھِ پانَس گٔمژٕ ژور چَنلہٕ ٹٔرمِنیٹ یار وٕنِس تام۔ یِم چھِنہٕ یِوان یِتھ پٲٹھۍ واپس کینٛہہ تہٕ پَتہٕ اچھا، یہِ ؤنِو مےٚ، یُس مےٚ پَنٕنۍ چَنل ٲس، یَتھ زَن ناو چھُ کشمیٖری بلاسٹٲرٕس، تَتھ کٔر مےٚ کٲم، گۄڈٕ ٲس یہِ کامیڈی چَلان، کامیڈی چَنلہِ پَتہٕ بدلٲو مےٚ مان ژٕ کیٹَگری، وۄنۍ چھُس ترٛاوان بہٕ رِیَکشَن ویٖڈیو تَتھ۔ تَمہِ سۭتۍ ما گژھِ چَنلہِ کینٛہہ پرابلم؟ بَڑیو کٔرِو تھوڑا کَتھ۔ مان ژٕ، یُس مےٚ پَنٕنۍ چَنل ٲس کشمیٖری بلاسٹٲرٕس، تَتھ کٔر مےٚ کیٹَگری چینج، تِکیٛازِ بہٕ چھُس نہٕ آز کامیڈی ویٖڈیو ترٛاوان تَتھ کینٛہہ، تَتھ چھُس ترٛاوان بہٕ رِیَکشَن ویٖڈیو، مگر وِوٕز چھِ مےٚ گٔمٕتۍ واریاہ زیادٕ ڈاوُن۔ چَنل کیٹَگری منٛز کُس کیٹَگری لگاو بہٕ تَتھ، یُس تَتھ صحیح روزِ؟ تَتھ گوٚو کامیڈی کیٹَگری۔ رِیَکشَن چھُ ژےٚ گوٚمُت آز؟ بِلکُل، بِلکُل۔ وۄنۍ کُس کیٹَگری لگاو بہٕ تَتھ؟ کیٹَگری چھِ تَتھ چَلان اٮ۪نٹَرٹینمٮ۪نٛٹ تہِ، کارز اینڈ ویٖکَلٕز تہِ، نِوٕز اینڈ پُلٹِکٕس تہِ، مگر بہٕ چھُس تھاوان کارز اینڈ ویٖکَلٕز چھِنہ سۄ کیٹَگری اَکھ، سُے چھُس بہٕ تھاوان یوٗز کَران تھوڑی۔ اچھا، اچھا، یہِ وَن تہٕ مےٚ، ییٚمہِ سۭتۍ ما چھِ فرق پٮ۪وان کینٛہہ، اگر کیٹَگری چینج کَرو؟ وِوٕز، مےٚ چھِ باسان وِوٕز واریاہ ڈاوُن، مےٚ ٲسۍ گۄڈٕ یِوان اَصٕل، یِم مےٚ کامیڈی ویٖڈیو ٲسۍ، تِم ٲسۍ یِوان اَصٕل لَچھ، مطلب 1 لَچھ۔ ژےٚ کیٛازِ کوٚرُتھ پَتہٕ کامیڈی چینج؟ ژٕ اوسُکھ نا کامیڈی اوسُے نا ٹھیٖک چَلان، پَتہٕ کیٛازِ کوٚرُتھ چینج؟ بِذٲتی گٔے مےٚ پرابلم، یِم مےٚ سۭتۍ نفر ٲسۍ کٲم کران، تِم ژٔلۍ۔ بہٕ روٗدُس پَتہٕ کُنُے زوٚنُے لاسٹَس۔ تِمَن باسیٛو بِذٲتی بہٕ گوٚو کیٛاہ تام، گوٚو پانہٕ ؤنۍ تھوڑا۔ کَتہِ چھُکھ ژٕ روزان؟ اننت ناگَس منٛز؟ نہ، نہ، بارہمولہ، بارہمولہ پٹن وَنان یار۔ بارہمولہ۔ مےٚ کیٛاہ کۄپوٲرِس منٛز چھُکھ روزان، تیٚلہِ بَناوو أسۍ یَکجاہ ویٖڈیو یار۔ نہ، کۄپوور، نہ، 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 کۄپوور چھُس بہٕ کھَسان، کۄپوور چھُ مےٚ فرٛٮ۪نٛڈ اَکھ أتی آس پاس، تور چھُس کھَسان بہٕ ہفتَس منٛز اَکہِ لَٹہِ، دۄیہِ لَٹہِ، کُنہِ ساتہٕ کھَسان تور۔ کۄپوور چھُ مےٚ سٲری، مگر یہِ سایڈ چھُ مےٚ یہِ اووُر شووُر وغیرہ اَپٲرۍ یَپٲرۍ پھیران۔ بِلکُل، باقٕے چھُ ٹھیٖک پانہٕ؟ بیٚیہِ چھِو ٹھیٖک تُہۍ، گَرِ سٲری ٹھیٖک؟ شُکُر، شُکُر رۄبَس کُن۔ اچھا، وِوٕز چھِ مےٚ واریاہ ڈاوُن گٔمٕتۍ آز۔ وِوٕز کِتھ پٲٹھۍ بَڑان؟ بَنٲیِو ریگوٗلَر ویٖڈیو، بَنٲیِو، محنت کٔرِو، تُہۍ وٕچھزیو وِوٕز یِن واپَس بیٚیہِ، وِوٕز کوٚت گژھن یار؟ وِوٕز گژھن نہٕ کُن، واریاہ، واریاہ کَم۔ اگر مےٚ کامیڈی ویٖڈیوز ٲسۍ یِوان، مطلب، 30K یا 40K، مگر آز چھِ ٹوٹل 200، 300، 200، 300، 500۔ ژٕ کٔژ ویٖڈیو چھُکھ دۄہَس کران اَپلوڈ؟ اَکھ ویٖڈیو کران دۄہَس اَپلوڈ۔ اکھ ژےٚ زِ کران زٕ ترٛےٚ یار، اکھ کیٛاہ چھُ کران؟ چھُنہ یَلَے آسان دۄہَس؟ نہ، نہ، بہٕ چھُس دۄہَس بِذٲتی آسان کامہِ سۭتۍ آوُر۔ بہٕ چھُس بِذٲتی ہورٕ کار چلان بِذٲتی، بہٕ چھُس ترٛامَس سۭتۍ تھوڑا بہت اورٕ یورٕ کران، ترٛام کار کران۔ یِم ترٛام بانہٕ چھِ آسان، تِمَے اورٕ یورٕ کران۔ تَمہِ سۭتۍ تَوَے دۄہَس آسان آوُر۔ پَتہٕ چھُس بہٕ گژھان یِہوٚے 4 بجے، مان ژٕ، 4 بجے، 5 بجے چھُس بہٕ یَلہٕ گژھان۔ بَناوان چھُس بہٕ ویٖڈیو ییٚتھی جایہِ، پٔتۍ کِنۍ ژٕ چھِ میٛٲنی پٲٹھۍ یار گوٚمُت۔ بہٕ تہِ چھُس دۄہَس آسان آوُر، بہٕ چھُس یِوان ژیٖرۍ واپَس یار، پَتہٕ بَناوان ویٖڈیو۔ یہِ چھُس بہٕ ویٖڈیو بَناوان، گرٛیٖن سِکریٖن چھِ لَگٲیِتھ۔ یہِ کیٛاہ گرٛیٖن سِکریٖن چھِ ژےٚ أنۍمٕژ؟ مطلب، چھا شیٖٹ کِنہٕ کینٛہہ؟ نہ، یہِ چھُ پردٕ، گرٛیٖن سِکریٖن پردٕ، اَمہِ سۭتۍ چھِ گژھان یہِ بیک گراوُنٛڈ پتہٕ کران بہٕ چینج ویٖڈیو سۭتۍ، یہِ چھُ تھوڑا باسان واریاہ اصل۔ یہِ چھُ وَنان، ندیٖم وانی چھُ وَنان، دی کشمیری فائلز مووی پہ کچھ بولو بھائی، میں اس پہ ایک ویڈیو بنانے والا ہوں۔ بہٕ بناو تَتھ پٮ۪ٹھ اکھ ویٖڈیو، سُہ کَرٕ بہٕ اپلوڈ، تَتھ منٛز وَنہٕ بہٕ سورُے۔ کیٛاہ چھِو تُہۍ وَنان بھائی؟ یُس یہِ چھِ شوکو صٲبٕنۍ چینلہِ پٮ۪ٹھ تہِ چھِ تَتھ پٮ۪ٹھ، أمۍ چھُ ویٖڈیو اکھ کھولمُت، تَتھ پٮ۪ٹھ تُہۍ ہیٚکِو سُہ چیک کٔرِتھ۔ تَتھ منٛز آسہِ أمۍ سورُے کینٛہہ سَمجھومُت۔ تۄہہِ سَمجھوو اَصٕل پٲٹھۍ تَتھ منٛز سورُے کینٛہہ؟ سارِم کینٛہہ۔ چینلہِ چھُ ناو کشمیری بلاسٹرز۔ گۄڈٕنیُک ویٖڈیو ٲدۍ مےٚ کھولمُت۔ یِہوٚے موٗوی چھِ درٛامٕژ، سُے موٗوی، تٔتھی بارَس منٛز چھُ مےٚ ویٖڈیو ٲدۍ ترٛوومُت تَتھ چینلہِ پٮ۪ٹھ، کشمیری بلاسٹرز چینل۔ اوکے بھائی، پھر بات کریں گے کبھی۔ اگر کینٛہہ کٲم تہِ ٲسی، ژٕ کٔرۍ زِ مےٚ اِنسٹاہَس پٮ۪ٹھ میسیج، ٹھیٖک گوٚوا؟ ٹھیٖک، ٹھیٖک چھُ۔ اِنسٹاہَس پٮ۪ٹھ I D چھےٚ دِژمٕژ ژےٚ؟ تَتھ چھِ مےٚ ناو کٲشُر بوے 0 چھِ مےٚ اِنسٹاہَس پٮ۪ٹھ I D, ژٕ کٔرۍ زِ مےٚ تَپٲری میسیج، ٹھیٖک گوٚوا یارا؟ چلو اِنشاء اللہ، اِنشاء اللہ، اگر کُنہِ ساتہٕ قٕسمَتس اوس، سَمکھو، کَرو مُلاقات، بہٕ چھُس اور کھوژان کۄپوور۔ ٹھیٖک، ٹھیٖک گوٚو، ییٚمہِ دۄہ ژٕ کۄپوور کھسکھ، تَمہِ دۄہ سَمکھو یار۔ چلو اِنشاء اللہ کَرو مُلاقات۔ شُکُر، شُکریہ، شُکریہ، کَرو مُلاقات۔ چلو۔ ساحل رشیٖد چھُ وَنان، آپ کہاں سے ہو؟ سوری، ییٖتِس کالَس ٲسۍ واریاہ پرٛاران یار، بہٕ اوسُس کَران بٲیِس أکِس سۭتۍ کَتھ۔ پتا ہوتا رپلائی نہیں ملے گا، آج تو لائیو پہ آتی ہی نہیں۔ بہٕ اوسُس تھوڑا مہک جان ییٚتہِ تھوڑا آوُر یار، ؤنِو تُہۍ، بہٕ کَرٕ وۄنۍ رِپلاے۔ کشمیٖر چھُ وَنان رِپلاے کَرو، بھائی بہٕ چھُس رِپلاے کَران۔ محمد شفیع چھُ وَنان مہک don't worry. رضا عرفان چھُ وَنان السلام علیکم۔ وعلیکم السلام۔ بیٚیہِ چھُو گَرِ سٲری ٹھیٖک؟ تُہۍ چھِو سٲری ٹھیٖک یار؟ بَتہٕ وَتہٕ کھیوٚوا کِنہٕ نہ؟ وٕنہِ چھِ بَتہٕ کھٮ۪نَے۔ آپ کہاں سے ہو بھائی؟ کشمیر چھُ وَنان۔ بھائی میں کپوارہ سے ہوں، ڈسٹرکٹ کپوارہ سے۔ اور آپ کہاں سے ہو؟ رِپلاے کر، عدنان وَنان۔ بھائی بہٕ چھُس رِپلاے کران، وَن ژٕ جِگر، ییٖتِس کالَس اوسُس بہٕ تھوڑا کَتھ کران بٲیِس سۭتۍ، أمِس ٲس تھوڑا کٲم تَوَے۔ سر آپ کہاں سے ہو؟ بہٕ چھُس کۄپوارِ روزان، بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ۔ اِنکم، زی گیمِنٛگ چھُ وَنان اِنکم، مطلب کیٛاہ اِنکم یار؟ مےٚ آو نہٕ بویا سمجھ کینٛہہ۔ کتنے بجے سوتے ہو؟ وَنان ژٕ کٔژِ بجہِ چھُکھ شۄنٛگان؟ بہٕ چھُس شۄنٛگان، وۄنۍ گِنٛدٕ بہٕ پب جی گھنٹس کھنٛڈس، پتہٕ چھُس بہٕ شۄنٛگان۔ ٹھیٖک ہو سر؟ بس ٹھیٖک حمزہ صٲب، تُہۍ چھِو ٹھیٖک، گرِ چھِو سٲری ٹھیٖک؟ مہک جان چھُ وَنان آج موڈ نہیں تھا اسی لیے نہیں کھایا۔ کیٛازِ اوس نہٕ موڈ؟ ژٕ کیٛازِ کھیوٚوُتھ نہٕ بتہٕ یار؟ بھائی لائیو بند کرو پلیز۔ کیوں بھائی؟ میں کیوں لائیو بند کروں؟ آپ بولو پہلے، آپ کی انکم کتنی ہے؟ بھائی مےٚ کیٛاہ انکم چھِ؟ کِہیٖنۍ نہ یارا، کیٛاہ وَنَے بہٕ ژےٚ یار؟ لایو سٹریٖم کیٛاہ مقصد؟ لایو سٹریٖمُک مقصد چھِ تۄہہِ سۭتۍ کَتھ کَرُن۔ مےٚ ووٚن آز تھاو بہٕ یَتھ جویِن آپشن تہِ، تَوَے تھوٚو مےٚ یَتھ جویِن آپشن تہِ۔ مےٚ ووٚن اگر کٲنٛسہِ کینٛہہ کٲم، کیٛازِکہِ یَتھ پٮ۪ٹھ چھِ کشمیٖرٕکۍ واریاہ یوٗٹیوٗبر آسان، تِمن چھِ آسان کینٛہہ اِنفارمیشن رَٹٕنۍ، تہٕ یِتھ پٲٹھۍ چھُس نہٕ بہٕ تِمن سۭتۍ ہٮ۪کان کَتھ کٔرِتھ کینٛہہ، تہٕ تَوَے چھُس بہٕ تھاوان لایو منٛزٕے۔ آز آوُس بہٕ کیٛازِ اصلی لایو، مےٚ ووٚن تِمن سۭتۍ کَرو کَتھ، مےٚ تھوٚو یَتھ جویِن آپشن تہِ۔ اگر بیٚیہِ چھُ یَژھان کانٛہہ تِمن منٛز جویِن کَرُن، سُہ ہیٚکہِ جویِن کٔرِتھ۔ پب جی مت کھیلو، بٹ راسک۔ اچھا بھائی، thanks for your opinion، اب میں نہیں کھیلوں گا۔ پاور چھا؟ عاقب لون چھُ وَنان۔ پاور چھِ بالکل صحیح بھائی۔ سر میں آپ کا بگ فین ہوں ڈوڈا سے۔ اچھا لو you dear, ژٕ چھُکھ ڈوڈا روزان، تیٚلہِ گوٚو اصل۔ مہک نواب چھُ وَنان اللہ حافظ، اللہ حافظ۔ کیٛازِ نیٚنٛدر چھا ترٛاوٕنۍ وۄنۍ؟ نماز، کشمیر چھُ وَنان نماز پٔرِی نا، یہِ چھُ وَنان نماز پٔرٕکھ نا، نماز پَرو نا، اَتہِ کیٛاہ یار، نماز چھِ پَرٕنۍ یار۔ ہیلو خوشبوٗ چھُ وَنان، ہیلو ڈِیَر۔ اگر بیٚیہِ چھِ یَژھان تۄہہِ منٛز کانٛہہ جویِن کَرُن، اگر کٲنٛسہِ کینٛہہ کٲم چھِ، سُہ ہیٚکہِ لایِو سٹریٖم جویِن تہِ کٔرِتھ۔ موٗسو آفِشَل چھُ وَنان، موٗسو آفِشَل چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ میرا نام لو، بولو، سبسکرائب کرو یار۔ عاشق کاوا چھُ وَنان۔ عاشق کاوا، مےٚ کَران اشفاق کاوا ما چھِ یار آمُت۔ یہِ چھُ وَنان میانہِ چَنلہِ ہُنٛد ناو وَن اشفاق کاوا، اشفاق کاوا نہٕ کینٛہہ، سوری یار، عاشق کاوا۔ یہِ چھُ وَنان میانہِ چَنلہِ تہِ کٔرِو سپورٹ، أمِس تہِ کٔرۍزیو سپورٹ۔ السلام علیکم چھُ وَنان کُس تام۔ وعلیکم السلام ڈِیَر۔ یوٹیوب سے کتنا کماتے ہو بھائی؟ بہٕ کیٛاہ چھُس یوٹیوبَس پٮ۪ٹھ کَماوان، ہا؟ مےٚ اوس اوترٕ اَکھ ویٖڈیو بَنوومُت، سُہ ہٮ۪کھ ژٕ وٕچھِتھ، سُہ چھُ مےٚ چَنلہِ پٮ۪ٹھ گۄڈٕنیتھٕے، تَتھ منٛز چھُ مےٚ سورُے کینٛہہ ووٚنمُت یوٹیوبَس پٮ۪ٹھ کیٛاہ چھُس بہٕ کَماوان، کیٛاہ سورُے کینٛہہ۔ پگاہ کرکھا شب؟ آ، پگاہ چھا شب، آ، بِلکُل صحیح، پگاہ چھِ شب، پگاہ چھِ شب کَرُن ضروٗری یار۔ یوٹیوب سے کتنا کماتے ہو؟ بیٚیہِ ووٚن مےٚ نا ویٖڈیو وٕچھ ژٕ، تَتھ منٛز چھُ سورُے کینٛہہ مےٚ ووٚنمُت۔ کُس تام چھُ وَنان، السلام علیکم، مہک، نہ۔ اَتہِ چھِ واریاہ کومٮ۪نٛٹ یِوان، یِم چھِ گژھان منٛزَے غٲب۔ بھائی راسِک۔ اچھا، تۄہہِ چھو شۄنٛگُن، تۄہہِ چھو نِندٕر آمٕژ یارا۔ اچھا، ترٛٲیِو تیٚلہِ نِندٕر۔ خوشبوٗ چھِ وَنان، السلام علیکم۔ وعلیکم السلام۔ گھر میں سب ٹھیک ہے حمزہ؟ بس ٹھیک، آپ سناؤ، آپ ٹھیک ہو؟ میٛٲنۍ شکل چھِ یِوان اَصٕل پٲٹھۍ، میون چہرے مُبارک چھُ اَصٕل پٲٹھۍ تۄہہِ نِش یِوان، بیٚیہِ چھِ آواز یِوان اَصٕل پٲٹھۍ۔ ایٚکچُلی گٔیَس بہٕ گۄڈٕنیتھ یار لایِو، تِتھ پٲٹھۍ کوٚر مےٚ اَکھ جویِن لایِو سٹریٖم پٮ۪ٹھ، مگر مےٚ گٔے یَتھ موبایلَس کیٛاہ تام پرابلم، تٔمۍ سٕنٛز آواز ٲس نہٕ مےٚ نِش یِوٲنی۔ مےٚ کَرے، تٔمۍ سٕے چھِ موبایلَس کیٛاہ تام پرابلم، مگر یہِ ٲس میٲنِس موبایلَس پرابلم یار۔ پَتہٕ کوٚر مےٚ بیٚیہِ لایِو سٹارٹ۔ اور آپ کیا کرتے ہو یوٹیوب کے بغیر؟ یوٹیوب کے بغیر میں کیا کرتا ہوں؟ یوٹیوب ورٲے چھُس بہٕ پران، 11th exam چھُس بہٕ، 12th چھُس بہٕ پران، تہٕ بیٚیہِ تہِ چھُس بہٕ یوٹیوب ورٲے واریاہ کینٛہہ کران۔ راسِک بھائی کا رِپلاے دو۔ اچھا، بہٕ چھُس دِوان رِپلاے، بہٕ چھُس ساروِیَن دِوان رِپلاے۔ بھائی کل سکول لاک ہیں یا نہیں؟ مےٚ چھُنہٕ تہِ پتہ کینٛہہ، تہٕ سکوٗل پگاہ کیٛازِ آسہِ سکوٗل بنٛد؟ پگاہ آسہِ سکوٗل یَلَے یار۔ مرشدین میں شب کرنا، میں وہاں ملوں گا۔ بھائی، بہٕ ہٮ۪کہٕ نہٕ تور یِتھ کینٛہہ، توتہِ کَرٕ بہٕ کوٗشِش تور یِنٕچ، مگر بہٕ کَرٕ شب ییٚتی پننہِ مسجد پٮ۪ٹھ۔ طوٗفان چھُ وَنان، لِنک کہاں ہے جوائن کی، لِنک کہاں ہے جوائن کی؟ اَتہِ چھُنہ یار، ژٕ وال تھوڑا کومٮ۪نٛٹ ییٚتٮ۪تھ ژٕ لایِو، یہِ چھُکھ لیکھان کومٮ۪نٛٹ لایِو چیٹَس منٛز، تَتھ وال تھوڑا بۄن کُن، تَتہِ آسہِ یہِ لِنک پِن کٔرِتھ، تَتھ پٮ۪ٹھ ہٮ۪کَکھ ژٕ کٔرِتھ جوائن۔ بھائی میری چینل کیریئر سیٹ اپ پروموٹ کرو۔ اوکے بھائی، فل سپورٹ ہماری طرف سے۔ محمد شفیع ثاقب چھُ وَنان، السلام علیکم بھائی۔ وعلیکم السلام۔ ژٕ کَتہِ روزان؟ بہٕ چھُس روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ روزان کَتہِ چھِو؟ بہٕ چھُس روزان کۄپوارِ یارا۔ آپ گرل کے کمنٹ پڑھ رہے ہو؟ نہ، بہٕ چھُس، یہِ گوٚو نا یار یَتھ کٔشیٖرِ یار، بہٕ چھُس ساروِیَن ہٕنٛز کمنٹ پَران، بہٕ چھُس تھوڑا یِتھ پٲٹھۍ کھالان ہیوٚر وارٕ وارٕ، یُس کمنٹ مےٚ بٕتھِ یی، سُہ چھُس بہٕ پَران یار۔ ژٕ چھُکھ تَتہِ وَنان، ژٕ چھُکھ کورٮ۪ن ہٕنٛز کمنٹ پَران۔ جگر ٹھیک ہو؟ بس ٹھیک، آپ سناؤ، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ ایمن آپ کو کس نے بولا؟ السلام علیکم، عدنان چھُ وَنان۔ وعلیکم السلام۔ پیٖرزادہ منظوٗر چھُ وَنان، اللہ کامیابی دے آپ کو، آمیٖن۔ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، اگر تۄہہِ منٛز چھِ کانٛہہ یَژھان جویِن کَرُن، سُہ ہیٚکہِ جویِن کٔرِتھ۔ کپوارہ کس جگہ رہتے ہو؟ یاسر چھُ وَنان، بہٕ چھُس کپوارے روزان یارا۔ اِشوٗ جان چھُ وَنان، السلام علیکم برو، ٹھیک ہو؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ بھائی آپ کہاں سے ہو اور کس کلاس میں پڑھتے ہو؟ بہٕ چھُس کۄپوارِ روزان تہٕ بہٕ چھُس پران 12th کلاسَس۔ بیٚیہِ بوزنٲیِو تُہۍ، بیٚیہِ چھُوا تُہۍ سٲری ٹھیٖک؟ نادیہ چھِ وَنان، السلام علیکم بھائی، اپنی آواز میں ایک اچھی سی نعت سناؤ۔ نعت شریف، بہٕ بناو اَتھ پٮ۪ٹھ ویٖڈیو اکھ، نیکسٹ ویٖڈیو، تَتھ منٛز اِنشاء اللہ کَرٕ بہٕ نعت شریف اکھ پیش۔ ڈار جُنی چھُ وَنان، اَصٕل، ٹھیٖک ہو برو؟ بس بڑھیا، آپ سناؤ، آپ ٹھیٖک ہو؟ اِشوٗ جان چھُ وَنان، بس آپ کا دعا چاہیے۔ سانہِ طرفہٕ چھُ دُعا، تُہُنٛد تہِ گژھِ دُعا آسُن۔ کیٛازِکہِ بہٕ چھُس تۄہہِ نِش لۄکُٹ یار، تُہۍ چھِو مےٚ زِٹھۍ۔ مےٚ باسان، بہٕ کَرو لایِو سٹریٖم بنٛد۔ اگر تۄہہِ منٛز چھِ یَژھان کانٛہہ جویِن کَرُن، وۄنۍ وَنہٕ بہٕ بیٚیہِ اَکہِ لَٹہِ، بہٕ دِمہٕ کومٮ۪نٛٹ سیٚکشنَس منٛز بیٚیہِ ییٚکیٛاہ لِنک، سُہ ہیٚکہِ جویِن کٔرِتھ۔ بہٕ ترٛاوٕ لِنک تہٕ تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ کِلِک کٔرِتھ، کرٛوم کِنۍ گژھِ سُہ جویِن، تہٕ اگر کانٛہہ یَژھان چھُ جویِن کَرُن۔ یِتھ پٲٹھۍ ہٮ۪کہٕ نہٕ بہٕ کٲنٛسہِ ؤنِتھ۔ حسنین چھِ وَنان، کیٛاہ چھُکھ ژٕ حسنین صٲبا وَنان؟ حسنین گیمِنٛگ چھِ وَنان، "انسبسکرائب کر دوں گا اگر میرا نام نہیں لیا۔" اچھا، کھوژناوان چھُکھا یارا؟ مےٚ چھِ پَتہ ژٕ کَرکھٕے نہٕ انسبسکرائب یار۔ ژٕ چھُکھ جِگر لگان۔ حسنین گیمِنٛگ۔ ٹھیٖک ہو بھائی؟ بس بڑھیا، آپ سناؤ، آپ ٹھیٖک ہو؟ اگر کانٛہہ یَژھان چھُ جویِن کَرُن، سُہ ہیٚکہِ۔ ہیلو۔ کُس سا آیے یار، یہِ چھُ شاید صرف لایِو سٹریٖم یار، دۄہلہِ یار، یہِ چھُنہٕ کَتھَے کَران۔ If you read girls comment, then you are showing face smile. بہٕ چھُس ساروِیَن ہٕنٛز کومٮ۪نٛٹ پَران، بایا۔ حمزہ چھُ کُس تام جویِن یَژھان کَرُن، أمِس سۭتۍ کَرو کَتھ۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھُکھا جِگرا؟ ٹھیٖک چھُوا؟ بس ٹھیٖک، ژٕ چھُکھا یارا ٹھیٖک؟ اَوا۔ کَتہِ چھِو یارا روزان؟ أسۍ چھِ روزان عیشمُقام۔ کَتھ ڈِسٹرکَس منٛز؟ اننت ناگ۔ اننت ناگ، آ، وٕنۍ اوس تۄہہِ عیشمُقامُک اَکھ، سُہ تہِ اوس لایِو سٹریٖم پٮ۪ٹھ۔ اچھا۔ بیٚیہِ چھِو ٹھیٖک؟ آ، گرٕ بار چھا ٹھیٖک؟ بس، ٹھیٖک۔ کیٛاہ چھِو کران یار؟ مان ژٕ، پران چھِوا کِنہٕ بیٚیہِ کینٛہہ؟ 11تھس حظ چھِ پران۔ ایٚگزام چھُوا دیُتمُت کِنہٕ یُہُس کھٔسِو 11تھس؟ ایٚگزام چھُ دیُتمُت۔ 11تھس کھٔتۍ۔ 11تھس کھٔسِو تُہۍ یُہُس، ہاں؟ اچھا۔ اچھا، تیٚلہِ گوٚو اَصٕل۔ بیٚیہِ بوزنٲیِو، بیٚیہِ چھِو گرِ سٲری ٹھیٖک؟ اَوا۔ اچھا۔ بیٚیہِ؟ حسنین چھُ وَنان، "لو فرام پاکستان۔" اچھا، پاکستان پٮ۪ٹھ تہِ چھِ وٕچھان یار نفر۔ بس یارا ٹھیٖک۔ سلام حمزہ۔ Love from Pakistan. Thanks dear. تُہۍ چھِو پَزی پاکستان روزان کِنہٕ تُہۍ چھِو صرف اَپزی لیکھان لو فرام پاکستان؟ کُس تام چھِ لیکھان، فیروز مومن چھِ وَنان، "السلام علیکم بھائی۔" وعلیکم السلام۔ سبسکرائب جلدی بڑھاؤ، ہم سے سپورٹ کرتا ہوں میں آپ کو، لو فرام چاڈورہ۔ أمۍ سُنٛد وَننُک مطلب چھُ، مطلب، مےٚ آو نہٕ سمجھ کینٛہہ، مےٚ آو نہٕ سمجھے أمۍ سُنٛد وَننُک مطلب کیٛاہ اوس۔ تیٚلہِ گوٚو ٹھیٖک، آز یُتُے لایِو سٹریٖم، مےٚ باسان بہٕ کَرو لایِو سٹریٖم بنٛد۔ تُہۍ کیٛاہ چھِو وَنان، کَرا بہٕ کلوز؟ طاریق چھُ وَنان، السلام علیکم۔ وعلیکم السلام برادر۔ تُہۍ کیٛاہ چھِو وَنان، کَرا بنٛد کِنہٕ نہ؟ کِنہٕ راتَس بیٚہمہٕ یِتھَے پٲٹھۍ یار؟ مےٚ چھِنہ بیٚیہِ کانٛہہ کٲمہ کَران۔ Love from Kupwara, love you too dear, from same place. عالیہ چھِ وَنان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ اوکے، اللہ حافظ۔ اوکے ڈِیَر، کَرا بہٕ تیٚلہِ بنٛد یار؟ نہیں۔ بہٕ کَرو بنٛد لایِو سٹریٖم، بہٕ گوٚو سٮ۪ٹھاہ، کیٛازِکہِ مےٚ چھِ نِندٕر تہِ آمٕژ، مےٚ چھِ صُبحٲے سُلی وۄتھُن، صُبحٲے چھِ نِمازِ پٮ۪ٹھ پٮ۪وان وۄتھُن، تَوَے۔